پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ امہِ برونٛہہ زِ بہٕ کرٕ أزِچ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہٕ یُتھ یِنہٕ والہِ ویٖڈیو چھِ تۄہہِ گۄڈٕنیتھٕے شیٚچھِ یہِ۔ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھُ عنوان زِنۍ مٔزوٗر۔ آ، سٲنۍ أزِچ دٔلیٖل چھِ زِنۍ مٔزوٗر۔ دپان صٲحبہِ وۄستاد، یہِ اوس اکھ بادشاہ اکھ، مگر شُر اوسُس نہٕ کینٛہہ تہِ۔ واریاہ کال گٔژھِتھ اوس یہِ پیٖرن تہٕ فقیٖرن پتہٕ پتہٕ پکان، مگر اندان اوسُس نہٕ کینٛہہ۔ ییٚلہِ بادشاہ سخ غمگیٖن گوٚو تہٕ سمکھیاس اکھ ننگہٕ مستانہٕ۔ یُتھُے بادشاہن مستانہٕ وُچھ تہٕ کوٚرنس گُلۍ گٔنڈِتھ عرض، "حضرت، مےٚ گژھِ گوٚبرٕ مانگٕنۍ۔" مستانن وچہِ أچھ تہٕ دیُتُن دم۔ بادشاہ چھُ انتظارس۔ یُتھُے مستانن أچھ مُژراوِ تہٕ ووٚنُن بادشاہس، "اگر ژٕ اولاد ژھانڈان چھُکھ، گۄڈٕ کر ژٕ پانس سۭتۍ فٲصلہٕ۔ اگر بادشٲہی تیٚلہِ نہٕ اولاد کینٛہہ، اگر اولاد تیٚلہِ نہٕ بادشٲہی کینٛہہ۔" بادشاہ آو گرٕ تہٕ ووٚنُن زنانہِ۔ تٔمۍ ووٚنُس، "یہِ بادشٲہی چھِ توٚتُے تام یوٚتام زِندٕ چھِ، مگر اولاد چھُ مول تہٕ موج مٔرِتھ پتہٕ ناو زِندٕ تھاوان۔" لہذا درٛاو بادشاہ بیٚیہِ واپس تہٕ ووٚنُن مستانس۔ تٔمۍ دِژٕس ٲلہٕ جورا تہٕ درٛاو۔ دپان صٲحبہِ وۄستاد، 9 رٮ۪تھ گٔے ادا تہٕ تِمن زاو لڑکہٕ۔ مگر سۭتۍ وٕچھان چھِ یِم پنُن پان تہٕ گرٕ سٮ۪ٹھاہ غریٖب۔ گری شاہ تہٕ گری گدا، یہِ چھِ کردایہِ خۄدا۔ وٕنۍ چھُ بادشاہ جنگل گٔژھِتھ زِنۍ بور انان تہٕ کٕنان، یِتھ کٔنۍ چھِ گُزارٕ چلاوان۔ کینٛہہ کال گوٚو تہٕ لڑکہٕ ووت 12 وُہُر۔ وٕنۍ چھُ لڑکہٕ تہِ سونٛچان زِ بہٕ تہِ کرٕ ہا کینٛہہ کٲمہ کارا۔ دپان کۄکٕر تچھان، پوٗتۍ ہیٚچھان۔ اکہِ دۄہ درٛاو بادشاہ جنگل تہٕ لڑکہٕ لاریوس پتے۔ تہٕ یُتھُے مٲلۍ زِنۍ بور شوٗر تہٕ لڑکن لوگُس ہنگامہٕ، "بابا، مےٚ تہِ دِ زِنۍ بور، بہٕ تہِ ہا تُلہٕ۔" بادشاہ گوٚو مجبوٗر، شوٗرنس زِنۍ بور۔ پکان پکان وٲتۍ دۄشوے مٲلہِ پٔتھٕر بازر۔ اتہِ ییٚلہِ دۄشوے زِنۍ بور کٕنِکھ، بادشاہس آو خیال، "آز چھُ مےٚ لڑکس گۄڈنِکۍ زِنۍ بور، لہذا پین یِم پونٛسہٕ الگ تھٲوِتھ اتھ بنڈار کرُن۔" أمۍ ہیوٚت سورُے سٹاک تہٕ درٛاو۔ گرٕ یُتھُے ووت تہٕ ووٚنُن زنانہِ، "لڑکن کٔر آز گۄڈنِچ لٹہِ کٲم، لہذا رٹھ یِم چیٖز، بناو راہہِ خۄدا چاے۔" سۄ گٔیہِ خۄش تہٕ پیوٚوُن دانس۔ بادشاہن ترٛوو آرام۔ چاے یُتھُے تیار گٔیہِ تہٕ لڑکہٕ گوس وُزناونہِ، مگر بادشاہ اوس موٗدمُت۔ خٲر ٲخٕر، یتھ دُنیاہس منٛز چھُنہٕ روزُن تہِ کٲنٛسہِ کِہیٖنۍ۔ دپان، یہِ دُنیا چھُ فٲنی، یہِ چھُ اَسہِ پَیی، دُنیا چھُ فٲنی۔ تہٕ یہِ تہِ گوٚو ییٚمہِ عالمہٕ۔ دپان، اَمہِ پتہٕ کوٚرُکھ أمۍ سٕنٛدِ کفن دفنُک انتظام تہٕ آیہِ سٲری وۄنۍ گرٕ واپس۔ دۄہا دۄہا چھِ گُزران تہٕ لڑکہٕ چھُ مٲلۍ سٕنٛدۍ پٲٹھۍ وۄنۍ زِنۍ مٔزوٗرۍ کران تہٕ پنُن اوزکہٕ کماوان۔ اکہِ دۄہ ییٚلہِ أمۍ جنگلہٕ مٔنٛزۍ زِنۍ بور شوٗر، وٕنۍ تُلہِ ہاس تھوٚد تہٕ نیرِ ہا گرٕ، أتھۍ منٛز تُلُن واو۔ واون کوٚر زور تہٕ لڑکہٕ نیوٗن تُلِتھ۔ واتان واتان واتنووُن أکِس شہرس منٛز۔ یُتھُے لڑکہٕ واون پتھر ترٛوو تہٕ واو گوٚو ختم۔ لڑکہٕ چھُنہٕ کُنہِ خٲطرٕ پریشان، مگر ماجہِ ہٕنٛز چھَس فِکر۔ وۄنۍ کیٛاہ کرِ؟ وق چھُ شام تہٕ یہِ چھُ أتھۍ وتہِ پٮ۪ٹھ روٗزِتھ نہٕ اور تہٕ نہٕ یور نیران۔ نیرِ کوٚت؟ دپان صٲحبہِ وۄستاد، امہِ شہرٕ کِس بادشاہس اوس نیٚچوِس خاندر۔ گژھُن اوسُس بیٚیِس شہرس منٛز، مگر وتھ ٲسٕکھ یِہے۔ کینٛہہ وق گوٚو تہٕ خاندر چھُ پکان۔ اوٚتنس ییٚلہِ خاندر وٲلۍ وٲتۍ، یِمن پیٚیہِ أمِس پٮ۪ٹھ نظر۔ سٲری سالٕرۍ چھِ أمِس وٕچھان، گوٚبرٕ مول بادشاہ تہِ آو اور۔ یُتھُے أمِس شخصس کُن نظر پیٚیہِ تہٕ دپان، أمۍ ووٚن پننٮ۪ن ؤزیٖرن، "ہے، تۄہہِ چھُوا خبر، مےٚ چھُ مہرازٕ شُتٕلۍ مسُر تہٕ بیٚیہِ اکہِ أچھ کوٗن، لہذا نِوَن یِہوٚے لڑکہٕ پارٲوِتھ۔" ؤزیٖرو دیُت مشورٕ، "ٹھیٖک چھُ، پگاہ ییٚلہِ تورٕ واپس یِمو، یہِ لڑکہٕ ترٛاوُن بیٚیہِ ییٚتی۔" لڑکس کوٚرُکھ سرٛان، ییٚلہِ پۄشاک لوگہس تہٕ کھورُکھ گُرِس۔ مگر لڑکہٕ چھُنہٕ کینٛہہ ونان، یہِ چھُ ژھۄپہٕ دم، یہِ چھُ رٔہِتھ گوٚمُت، ہے یار، یتھ کیٛاہ دٔلیٖل گٔے؟ ییٚلہِ کورٕ مٲلۍ سٕنٛدِ گرٕ یِم وٲتۍ بیٚیِس شہرس منٛز، دپان اتہِ آیہِ تمام زنانہٕ، شُرۍ، مٔہنی، یِم تہِ اتہِ ٲسۍ، دپان یِم آیہِ سٲری مہراز وٕچھنہِ، تِکیازِ دُشمنو اوس سٲرسٕے پھۄلومُت زِ مہرازس چھُ نۄقُص۔ مگر یُتھُے مہرازس کُن یِمو نظر ترٛٲو، دپان یِم گٔے سٲری چۄرتہٕ تہٕ حٲران، اما یہِ کیٛاہ دٔلیٖل، یہِ چھُ یوٗتاہ حسیٖن تہٕ خوٗبصوٗرت۔ صٲحبہِ وۄستاد، راتھا گُزٲرِتھ ییٚلہِ پگاہ گوٚبرٕ مول نیرنُک سنز چھُ کران، کورِ مٲلۍ سوٗزُس شیٚچھ۔ ہے، بہٕ ہسا رٹنے مہراز تہٕ مہرِنۍ 7 دۄہن ییٚتی۔" گوٚبرٕ مٲلۍ کریو واریاہ کینٛہہ، مگر کورِ مٲلۍ مون نہٕ کینٛہہ۔ ٲخرس ؤتھۍ باقٕے سالٕرۍ والٕرۍ تہٕ درٛاے۔ کالچنس ییٚلہِ شہزادٕ مہرنہِ ہٕنٛدِس کُٹھِس منٛز نیوٗکھ، یہِ چھُنہٕ بَرٕ پٮ۪ٹھ اندرٕے اژان۔ مہرِنۍ ؤژھ دۄدٕ ماجہِ کُن، "نانۍ، تہٕ یہِ کیٛازِ چھُنہٕ برونٛٹھ پکان؟" شہزادٕ چھُ ژھۄپہٕ کٔرِتھ۔ ٲخرس ؤژھ مہرِنۍ پانے تھوٚد تہٕ گٔیَس نزدیٖک تہٕ ووٚننس، "کیٛاہ سا، تۄہہِ چھَس نا بہٕ پسنٛد؟" شہزادن ووٚننس در جواب، "نہ سا نہ، ژٕ چھکھ نہٕ میٲنۍ دراصل آشِنۍ کینٛہہ۔" مہرِنۍ گٔے حٲران تہٕ پرٛژھنس وجہ۔ شہزادن بوو سورُے ماجرٕ۔ ییٚلہِ شہزادِ بوٗز، تٔمۍ ووٚن در جواب تٔمِس، "یہِ چھُ کردۂ خۄدا، وُنہِ چھُنہٕ غم۔" شہزادِ اننوو اَمی وقتہٕ مولوی تہٕ پٔرٕکھ اجابت۔ شہزادن ووٚن دۄدٕ ماجہِ کُن، "بہٕ چھُس فاقے۔" دۄدٕ ماجہِ یام یہِ کتھ بوٗز، تٔمۍ اننوو بتہٕ تہٕ کھیاونووُن۔ یُتھُے شہزادن بتہٕ کھیوٚو، أمِس پیوٚو حاجتِ بشر، یعنی پِشاب آوُس۔ تٔمۍ ووٚن دایہِ کُن تہٕ سۄ درٛایس سۭتۍ۔ یُتھُے شہزادن دروازٕ نٮ۪بر قدم ترٛوو تہٕ واو پیوٚو، یُتھ أمۍ برونٛہہ اوس پیوٚمُت۔ دپان، أمۍ واون نیوٗ یہِ پانس سۭتۍ تُلِتھ۔ دایہِ ییٚلہِ یہِ حال وُچھ، سۄ ژایہِ واپس اندر۔ دپان صٲبِ وۄستاد، ییٚلہِ شہزادٕ واون تُلِتھ نیوٗ تہٕ واتنووُن تٔتھۍ جایہِ، ییٚتنس جنگلس منٛز تٔمۍ زِنۍ بور تھوومُت اوس۔ واو گوٚو ختم تہٕ شہزادٕ آو ہوشس۔ یُتھُے شہزادس زِنۍ بورس کُن نظر پیٚیہِ، تُلُن تھوٚد تہٕ بوٚرُن پانس پٔتۍ کِنۍ تہٕ درٛاو وُنہِ کوٚت گرٕ۔ اتہِ یُتھُے ماجہِ کُن نظر پیٚیس تہٕ رٔٹٕن نالہٕ متہِ۔ شہزادس اوس شٲہی پۄشاک نٲلۍ۔ سُہ کوٚڑُن نٮ۪بر تہٕ تھووُن تُلِتھ۔ گوٚو بازر تہٕ آو زِنۍ بور کٕنِتھ۔ یِتھ کٔنۍ چھِ یِم ماجہِ پٔتھٕر دۄہا دۄہا کڑان۔ صٲحبِ وۄستاد ونان، ییٚلہِ داے واپس کُٹھِس منٛز گٔیہِ، ووٚنُن شہزادِ۔ سۄ گٔیہِ سٮ۪ٹھاہ غمگیٖن، مگر سۭتۍ بڑٲوٕن ہٮ۪متھ تہٕ ووٚنُن دایہِ کُن، "ژٕ گژھ ییٚمی ساتہٕ تہٕ کر کٲم، چار گُرٮ۪ن دۄن زیٖن۔ بیٚیہِ تُل کینٛژن گُرٮ۪ن پٮ۪ٹھ مال تہٕ دولت سۭتۍ۔" تٔمۍ کٔر یہِ کٲم تہٕ آیہِ۔ شہزادِ کوٚر پانس تہٕ دایہِ مردانہٕ لباس۔ یُتھُے یہِ نٮ۪بر درٛایہِ، گُرٮ۪ن لٔزٕکھ لتھ تہٕ لٲگِکھ وۄنۍ قدم چارٕنۍ تہٕ پکان چھُ برونٛہہ کُن۔ دپان صٲحبِ وۄستاد، 12 ؤرین چھِ شہزاد تہٕ بیٚیہِ أمِس سۭتۍ یہِ داے أمِس زِنۍ مٔزوٗرس شہرٕ پتہٕ شہرٕ ژھانڈان۔ ٲخٕر کار 12 ؤری گُزٲرِتھ وٲتۍ تِم أکِس تِتھِس شہرس منٛز، یتھ منٛز زِنۍ مٔزوٗر روزان اوس۔ دپان، اتھ شہرس منٛز وٲتِتھ دیُت یِمو أکِس کھُلہٕ مٲدانس منٛز خٲمہٕ۔ پگاہ کوٚر یِمو اتھ شہرس منٛز روزن والٮ۪ن اعلان، پرٛٮ۪تھ کُنہِ گرُک اکھ اکھ نفر ہسا گژھِ اسہِ سٲنِس خٲمس منٛز یُن تہٕ اسہِ دٔلیٖل بوزناوُن۔ تس دِمو أسۍ انعام۔ دپان، اکہِ اکہِ چھِ سٲری پنُن پنُن دۄہ مۄکلاوان۔ اکھ دۄہ سپُد تہٕ وٲژ وۄنۍ وٲرۍ کٔمۍ سٕنٛز؟ زِنۍ مٔزوٗر سٕنٛز۔ یُتھُے زِنۍ مٔزوٗرس کالچنس اور وۄنۍ وٲرۍ وٲژ وۄنۍ دٔلیٖل وننٕچ، دپان، یُتھُے سُہ اتھ خٲمس منٛز دٲخل گوٚو تہٕ یِمو ووٚنہس، "کر حض دٔلیٖل پنٕنۍ شروٗع؟" دپان، زِنۍ مٔزوٗرن ووٚنکھ، "مےٚ چھُنہٕ کانٛہہ خاص دٔلیٖلا یاد کینٛہہ، وۄنۍ گوٚو تُہۍ بوزنٲیِو مےٚ اکھ کتھ، لُکہٕ ہُنٛد بنُن چھا ونُن کِنہٕ پنُن بنُن؟" شہزادِ ووٚننس، "اسہِ چھُ بوزُن پنُن بنُن، یہِ ژےٚ پانس سۭتۍ گوٚمُت آسی کانٛہہ واقعہ، کانٛہہ دٔلیٖل، سُے بوزناو۔" صٲحبِ وۄستاد ونان، شہزادن لوگ پنُن قصہٕ ونُن۔ یُتھُے شہزادن پنُن گرٕ، شٲہی پۄشاک لٲگِتھ، زِنۍ بور ہٮ۪تھ پٔتۍ کِنۍ ووٚن تہٕ کٔرٕن ژھۄپہٕ۔ شہزاد ؤژھٕس، "پتہٕ کور گوکھ؟" یہِ ووٚتھُس، "پتہٕ چھم نہٕ خبر۔" صٲحبِ وۄستاد ونان، یِمو کوٚرُس سخ روب تہٕ وننووُکھ۔ یہِ چھُ امہِ پتہٕ یِمن سٲرٕے پنٕنۍ دٔلیٖل ونان۔ دپان، یُتھُے یہِ شہزادن یہِ سٲرٕے دٔلیٖل یِم بوزنٲے تہٕ دپان، امہِ پتہٕ بیوٗٹھ نہٕ یِمن یقیٖن کینٛہہ۔ یِمو ووٚنہس، "پۄشاک کتہِ چھی ژےٚ، سُہ مہراز پلو وغیرہ یِم ژٕ ونان چھُکھ، تِم کتہِ چھی؟" دپان، امہِ پتہٕ اننووُکھ یِم سٲری تِم پنٕنۍ پۄشاک، یُس مہراز پلو ٲسۍ، تِم اننووُکھ۔ ییٚلہِ یِمو وُچھ، یِمن بیوٗٹھ پوٗرٕ یقیٖن، آ، یِہوے چھُ سُہ نفر، ییٚمِس سۭتۍ شہزادِ ہُنٛد خانٛدر سپُدمُت چھُ، یُس زن أمۍ سُنٛد اصلی شہزاد چھُ، أمۍ سُنٛد خانٛدار چھُ۔ دپان، امہِ پتہٕ کٔر یِمو کٲم، أمۍ دایہِ تہٕ أمۍ شہزادِ، یِمو کٔڑۍ پنٕنۍ یِم مردانہٕ لباس نٮ۪بر تہٕ آیہِ أمِس برونٛہہ کُن۔ شہزادن ییٚلہِ دۄشوے پرزنٲوۍ، دپان، سُہ سپُد سٮ۪ٹھاہ خۄش۔ صٲحبِ وۄستاد ونان، یِمو تُج امہِ پتہٕ أہنٛز موج تہٕ درٛاے بیٚیہِ پننِس شہرس کُن۔ تہٕ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔